تو بھائی لوگ، نہیں، یہ ہو گیا نا، ادھر آیا نا، یہ سب کام ہے 15,000 کا۔ تو بھائی، یہ گُمنڈ کس بات کا؟ لاسٹ چھِ اَسہِ ساروِین میٚژِ منٛز وَسُن۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ میرے سبھی یار دوست ٹھیٖک ہوں گے۔ کینٛہہ دۄہ پٮ۪ٹھ وٕچھ مےٚ سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ کومٮ۪نٛٹ یِوان، راسِک بھائی، وقتَس پٮ۪ٹھ کر کینٛہہ کار، ژٕ کیٛاہ بَناوان یِم ویٖڈیو، ویٖڈیو بَناوُن کیٛاہ دِیی ژےٚ؟ یِتھٮ۪ن نفرَن چھُس بہٕ یِہوٚے میسیج دِوان، ماشاء اللہ، بہٕ چھُس پَران وٕنکیٚنَس، بیٚیہِ چھِ سوشل میٖڈیاہَس پٮ۪ٹھ تہِ اَصٕل پٲٹھۍ أرنِنٛگ گژھان۔ تۄہہِ کیٛاہ مےٚ سۭتۍ؟ اللہ قسم، یہ لوگ جلتے ہیں یار۔ تۄہہِ کیٛاہ مےٚ سۭتۍ یار؟ آلموسٹ چھِ مےٚ وٕنکیٚنَس سٲری سپورٹ کران، ساروِین چھِ میون کنٹینٹ پسند یِوان۔ خیر چھوڑو ایسے لوگوں کو، تو کریں گے ہم آج کا پیارا سا ولاگ سٹارٹ۔ کینٛہہ دۄہ پٮ۪ٹھ ٲسۍ واریاہ وَنان، یَپٲرۍ چھِ باغو مٔنٛزۍ پھیران سٕہہ، واریاہَن اوس بٕتھِ تہِ پیوٚمُت۔ تو بہٕ اوسُس وٕنکیٚنَس یَتَتھ پرٛاران، بہٕ وٕچھَن سٕہہ چھا کِنہٕ صحیح، صحیح میٖنٕز سٕہہ سٕنٛز زَنان۔ تو بہٕ کَرٕ ہا تِمَن سۭتۍ مُلاقات۔ خیر، بہٕ اوسُس مذاق کَران۔ تو بھائی لوگ، نہیں، یہ ہو گیا نا، ادھر آیا نا، یہ سب کام ہے 15,000 کا۔ بھائی، ابھی کچھ اس طرح سا سین ہے۔ اَسہِ اوس پیٚترٕ سٕنٛدٮ۪ن مکانَس پلستر کَرُن، تو یہِ بوے آو وٕنکیٚنَس۔ یِم چھِ فی الحال کَران ریٹ فِکٕس۔ آپ کہاں سے؟ میں بہار سے۔ بہار سے، اچھا، مسلم ہو؟ ہاں، مسلم۔ یہاں کیسا لگا کشمیر؟ بہت اچھا، بہت۔ یہاں یہی کام کرتے ہو، پلستر وغیرہ؟ پلستر کا کام کرتے ہیں۔ مکانَس چھِ خٲلی ژور کمرٕ، یِم چھِ منٛگان 15,000 ژورن کمرن پلستر کرنس۔ 7,000 وَنے یِمن میٲنۍ پیٚتٕر بٲے۔ یپٲرۍ چھِ یِمن پلستر کرُن، تو یِم چھِ منٛگان 15,000 یتھ ہنس۔ کینٛہہ دۄہ برونٛہہ بنایے مےٚ اکھ ویٖڈیو، تتھ منٛز وَنے مےٚ بہٕ چھُس نہٕ کانٛہہ تہِ شو آف کران، میٲنۍ ولاگ روزن ہمیشہ سمپل۔ تو نفر اکھ چھُ مےٚ کران اِن باکسہٕ کِنۍ میسیج، راسِک بھائی، ییٚلہِ ژےٚ ٲسی کینٛہہ تیٚلہِ کرکھ ژٕ شو آف، ییٚمِس نہٕ کینٛہہ آسی نہٕ سُہ کیٛاہ شو آف کرِ؟ چلو بھائی ٹھیٖک، میں آپ کی بات مانتا ہوں، تیرے پاس سب کچھ ہے، دولت ہے، شہرت ہے، سب کچھ ہے، مگر آخر میں آپ کو بھی خاک میں جانا ہے۔ تو بھائی، یہ گُمنڈ کس بات کا؟ لاسٹ چھِ اَسہِ ساروِین میٚژِ منٛز وَسُن۔ کینٛہہ دۄہ پٮ۪ٹھ لوٚگ مےٚ کَلَس زبردست دود کرنہِ، یعنی مٮ۪نٛگہٕ چھِ یِوان چاڑنہٕ۔ تو گرِ ووٚنُکھ باغس منٛز گژھ، باغس منٛز چھِ ٹماٹر کُلۍ، تِمن ترٛاو آب۔ فی الحال آوُس بہٕ باغس منٛز۔ یہِ پایِپ چھِ ترٛاوٕنۍ ٹماٹر کُلٮ۪ن منٛز، تِمن واتہِ پانے پتہٕ آب۔ نٔژا ترٛوو مےٚ یَلہٕ۔ تو گایز، پٲنی آ گیا، آپ دیکھ سکتے ہو۔ یہِ چھا تھاوٕنۍ راڈ یِمن منٛز؟ راڈ چھا تھاوٕنۍ یِمن منٛز؟ پایِپ چھِ تھاوٕنۍ ییٚتی، اَتھ واتہِ پانے یَپٲرۍ سٲرسٕے آب۔ لٔڑکہٕ چھِ اکثر یہِ حرکت کران، یعنی ییٚلہِ گرِ کانٛہہ گٲڑۍ آسہِ چھلٕنۍ یا آب ترٛاوُن کُنہِ پایپہٕ سۭتۍ، پتہٕ چھِ لٔڑکہٕ یہِ حرکت کران۔ کلس چھِ زبردست چاڑ کران، یعنی کہِ یپٲرۍ مٮ۪نٛگن چھِ چاڑ کران۔ کینٛہہ دۄہ پٮ۪ٹھ اچانک چھِ مےٚ کلس کران زبردست دود، پتہٕ چھِ گژھان پانے فرق۔ گژھِ بیٚیہِ گنٹہٕ کھنٛڈ، پتہٕ چھِ بیٚیہِ کران دود کلس۔ سمجھی چھِنہٕ یِوان کلس کیٛاہ چھُ گوٚمُت۔ بھائی لوگ، کچھ دن تک میں اپنے گارڈن میں نہیں آیا، تو آپ دیکھ سکتے ہو یہاں کتنی چینجز آ چکی ہیں۔ مےٚ چھُ باسان یپٲرۍ چھِ واریاہ چینجز آمٕتۍ۔ گِلاس تہِ مۄکلے، باغن منٛز چھِنہٕ آز کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، بغٲر رنٛگہٕ اولچن۔ رنٛگہٕ اولچہِ چھِ وٕنہِ، رنٛگہٕ اولچہِ لجہِ وۄنۍ تیار گژھنہِ۔ اَسہِ نارتھ کشمیٖرٕکۍ یعنی کۄپوارِکۍ چھِ وَنان رنٛگہٕ اولچہِ یِمَن۔ تُہۍ کیٛاہ ٲسِو وَنان؟ کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ کومٮ۪نٛٹ سیکشَنَس منٛز، تُہۍ کیٛاہ چھِو یِمَن وَنان، رنٛگہٕ اولچہِ آ کِنہٕ بیٚیہِ کینٛہہ؟ یہِ چھُ ہمساے لٔڑکہٕ اَکھ، یہِ اوسمُت پنٛنِس باغَس منٛز بوزان میٛٲنۍ کَتھ، دَپان اَدٕ کیٛاہ کومٮ۪نٛٹ سیکشَنَس منٛز آ لیکھنَے۔ او بھائی۔ آخر میں میری طرف سے یہی میسج ہے، اگر کانٛہہ کینٛہہ تہِ کٲم چھِ کران، تٔمِس دِیِو کرنہٕ۔ یَتھ کٔشیٖرِ منٛز چھِ لُکَن اَکھ موٚکُر عادت، یعنی أکِس بیٚکِس چھِ بیٚہوان پَتہٕ، کوئی کچھ بھی کرے، اس کو اپنا کام کرنے دو بھائی۔ سٲنۍ کٔشیٖر روٗز اَمی وجہ سۭتۍ پَتہٕ، کیٛازِکہِ ییٚتہِ چھِ بیٚہوان خلق أکِس بیٚکِس پَتہٕ، یعنی ہُہ گژھِ نہٕ برونٛہہ پَکُن کینٛہہ۔ کانٛہہ چھِ کینٛہہ کٲم کران، تٔمِس دِیِو کرنہٕ، تٔمِس ما بِہِو پَتہٕ کینٛہہ یار۔ باقی، مےٚ چھُ اُمید تۄہہِ آسیو آزُک ولاگ پَسنٛد آمُت۔ اگر پَسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرایب۔ بہٕ دِیِو مےٚ اِجازت۔ اللہ حافظ۔